News 18 जम्मू कश्मीर लद्दाख तो हिमाचल मज तुहद खैर मकदम तो बहुत तुहद मेजबान सईद मंजूर खवातीन बाइख्तियार बनाने खतर मरकजी सरकार वारिया कोशिश करान अथ सिलसिलस मज प्रोग्राम आज JK EDI पामपोरस मज डायरेक्टर EDI एजाज अहमद भट्ट साहब मौजूद यम वन यह प्रोग्राम अत मुतलिक एजाज साहब खैर मकदम तुहद प्रोग्राम प्रोग्राम खवातीन बाइख्तियार बनाने खतर मंजूर साहब बहुत तुहद शुक्र गुजार कि तुम कवरेज दिवन वक्तन फवक्तन तो यह प्रोग्राम बेसिकली वुमन एम्पावरमेंट पे जन सन ऑनरेबल प्राइम मिनिस्टर साहब बी सन ऑनरेबल लेफ्टिनेंट गवर्नर साहब यह फोकस तुम पानस पता कि जन सान माजि बेन हंद बहबूदी खतर यस वन वुमन एम्पावरमेंट चूँकि अगर अमिस नश डोमेस्टिक वायलेंस बचाव अकिस माजि बेन यह एम्पावर कर इकनॉमिकली कर एम्पावर तमिस सह एक्सपोजर दिन बहुत मानान यह नेशनल बिल्डर अख लेडीज नेशनल बिल्डर तो नेशन यह बनावान अगर यह नेशन बनावान अकिस बच्चस क्रैडल कर अकिस बच्चे नरिशमेंट यह कर तो यह क्या कामयाब एंटरप्रेन्योर तो स्टार्ट अप बनित तो अम खुद दोन दोन वर्कशॉप कोर्मुत तो बहुत शुक्र गुजार स्टार्ट अप इंडिया तमो स्पेशल पन वुमेन टीम सूजमुत या दिल पे एंजल इन्वेस्टर तज खादी विलेज चेयरपर्सन हिना भट्ट साहिबा तुहद बह शुक्र गुजार कि यमो दुत आश्वासन यमन जन ये पार्टिसिपेट कि यूता ति फाइनेंशियल सपोर्ट पॉसिबल गि प्रथ कह कर पन रोल प्ले तो कोशिश करो कि यह जन सोई मोज तो बेनि अमिस दिमो सह एक्सपोजर सह मेंटरिंग तो गाइडेंस ताकि यह हेकि पन्न जंगन पे खड़ा गसित तो यह हेकि अख रुत समाज तश्कील दित क्या खवातीन तो मौजूद यम पन कारोबार करान तो पन रोजगार कमान तो सत बाकी रोजगार दिवन खैर मकदम तुहद सैनिस प्रोग्राम पन नाव तो क्या कारोबार कोर शुरू सठा शुक्रिया अस्सलाम वालेकुम मोन नाव माहूर बहुत श्रीनगर पे बहुत करान हैंड क्राफ्टेड ज्वेलरी कम खास तौर यह कशिर पुरान डिजाइन तम बह मॉडर्न तथ अवतार दिवान यम हेकन सन आजकल नौजवान कोर लगित यम पुरान सन एंटीक ज्वेलरी ट्रेडिशनल क्राफ्ट तिमन रीडिजाइन करान ताकि बे तिमन इकनॉमिकल बनान ताकि एक्सेस टू द मार्केट इज मोर मोन सुई कोशिश यथ मज थोड़ा मुश्किल क्या कॉन्सेप्ट नो स्टार्टअप इकोसिस्टम तूता बोड़ ये स्टार्टअप कल्चर यह थोड़ा नो पहान बे लुकन पुरान सोच सह थोड़ा तथ नेगोशिएट कर थोड़ा मुश्किल मगर मे बासान फैमिली बे सोसाइटी सपोर्ट जरूरी फैमिली अगर आस तो मगर एज अ सोसाइटी मे बासान खुल दिमाग क्या गोड पे जनान रूदम काम करान या एग्रीकल्चरस मज हैंडीक्राफ्टस मज या ज्वेलरी मज कह नत कह तम करान 80% ऑफ द एग्रीकल्चर वर्क फोर्स इन कश्मीर इज विमेन यू हैव मोस्ट ऑफ द पश्मीना यम फम कासान तम जनान वन सोजनिच काम करान जनान इस वजह से माइंड सेट कि जनान काम करान सो रेजिस्टेंस तूता ज्यादा कह कश्मीर खतर जनान हुंद काम कर तूता नॉवल नो कॉन्सेप्ट क्या यूता हिंदुस्तान या बाकी दुनिया में इसलिए सो रेजिस्टेंस कम मगर यम नव नव चीज़ तथ खतर क्या लॉकट जाए या कम नेटवर्क्स बे इंटरेक्शंस आउटसाइड कल्चर्स रूदम इसलिए तिमन चीज़न खतर तैयारी करान थोड़ा थोड़ा मे बासान ग्रो करान तिमन डायरेक्शन मज लड़की तो मौजूद करो कत तुम नाव तो क्या कारोबार शुरू कोर्मुत अस्सलाम वालेकुम मे नाव महर बस एप्पल जूस बनावान एप्पल साइडर विनेगर बे माश कनान एप्पल जूस मेरे एप्पल जूस की खासियत ये है कि इसमें ना वाटर है ना अत मज शुगर एडेड ना अत मज त्रेश एडेड नथिंग यह फुल प्योर मे ये इराद कि बह कर के वैल्यू एडिशन मज ूट अवेलेबल आसान वेस्टेज गसान मेरा क्या कंट्रीब्यूशन होना चाहिए इन समथिंग मे शौक बह कर क्या सस्टेनेबल चीज़स मज क्या एनवायरनमेंट इको फ्रेंडली तो मैंने कन्वर्ज किया अपने सारे ख्यालात अपनी एनर्जीज तो मैं कोर शुरू अच्छ नाव मेड इन कश्मीर एप्पल जूस बनावान एप्पल साइडर विनेगर बे यू आर वेलकम टू टेस्ट इट शुक्रिया खासकर गवर्नमेंट क्या मदद फॉर एग्जाम्पल ये प्रोग्राम आज यथ प्रोग्राम गि क्या ये अत प्लेटफॉर्मस पे लुक ही लुक हेचान मेंटर्स गाइड वैसे ऐसे प्लेटफॉर्म से हमें बहुत एवेन्यूज भी मिलते हैं गाइडेंस मिलती है टेक्निकल गाइडेंस मिलती है हम सीख पाते हैं कि और हम क्या कर सकते हैं जिससे हम नेशनल लेवल पे या इंटरनेशनल लेवल पे हेको सत खड़ा रूजित तो इसलिए इस लिहाज से हम यहाँ पर हैं एंड वी रियली लाइक टू थैंक द गवर्नमेंट जिन्हें ये ऑर्गेनाइज किया सठा शुक्रिया तुहंद शुक्रिया खवातीन
बाख्तियार बनाने खतर अगर मरकजी सरकार वाद बंद तो तथ सत अजिज कोशिश यह कि खवातीन गसन बाख्तियार बनने तो गसन पन रोजगार गसन पाने हेकन बन अथ सिलसिलस मज यह प्रोग्राम नईस प्रोग्राम तान दियो इजाजत आदाब। न्यूज़ 18 जम्मू कश्मीर लद्दाख हिमाचल मज तुहद खैर मकदम बस मुनीर हुसैन हुर्रा। आज करो कत PM वज़ीर आज़म नरेंद्र मोदी सज मन की बात हज यानी यथ पे हर आतवार दह वज़ीर आज़म नरेंद्र मोदी सह मन की बात कर यथ मज मुख्तलिफ मुल्क कन तिमन यानी लुकन हज यानी जिक्र कर यमो तिस कम कर्म दोयमन खतर तम मशल राह बनान इथे पे तमो जम्मू कश्मीर वारियान लुकन हज जिक्र कर तमो तथ मज कर तमो खास कर नालपुर पटन इशरत नबी जी यमो वारिया वरी ब्रोट डेयरी फार्म ये कोर पन ग्रेजुएशन मुकम्मल करने पत तमो कर अम सज जिक्र तम सज काम हज तारीफ आय कर तो तमो कर सतश अम सज काम हज अमिस हसा म्यूल हौसला वनकस वनान जनान बाख्तियार बनाने प्रथ कुन फील्डस मज तो इथे पे इशरत जी तमो कर वारिया मेहनत तो कोशिश कर बनो पन यूनिट ये मज गाव पालान तो दोद हासिल करान तो तम पे डिस्ट्रीब्यूट करान दोद तो ये मज डिपार्टमेंटन हूँ लोन तु न्यू ये मज सब्सिडी ती मिल वनकस इशरत जी गोड करो करो कत बात तुम गोडनथ मुबारकबाद तिक मुल्क वज़ीर आज़मन हेत तुहद नाव तुज काम हंद तारीफ आय कर कचा खुशी तुम। अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुहू मे ज़्यादा खुशी कि PM मोदी तम कर मन की बात मज मान डेयरी फार्मच कत मेन कत क्या इत पे अकिस कोर हौसला मिलान कि हेको कह कर लड़कन हंद खत हेको सलिम कह कर। मे वन तो इत पे तुम ये स्टार्ट करो तिकाज यह एजाज ये मुल्क वज़ीर आज़म कंस काम हंद तारीफ कर तिकाज वनकस मुल्क नजर तुह पे मन सा इशरत नबी यम यह काम कर्म तम तछान लूख पे जान वो अम क्या काम कर्म तो अम कित पे हेत यह नाव तो तुम वारिया कॉल तम मुल्क पे तो कित पे करो तुम यह स्टार्ट ये वन तो मे आए कॉल अत ज़्यादा मैं दिल्ली पे पंजाब पे कश्मीर मज आए मे वारियान डिस्ट्रिक्टन हंस तो तुम इशरत नबी नाव इत पे तुम कित पे करो यह डेयरी फार्म स्टार्ट मे वोन तमन कि तजुर्ब क्या मे 3 वरियन हंद तजुर्ब मे कित पे कोर यह स्टार्ट मे को 2021 मज कोर मे स्टार्ट मे न्यू डिपार्टमेंटुक हेल्प एनिमल हस्बेंड्री तत कंसर्न डॉक्टर साहब यम तमो कर ज़्यादा हेल्प दुद मे गोडनिक यूनिट 5 काउज तम सात आए मे 1,70,000 सब्सिडी तम पे कर मे बे 2 यूनिट आई मे दोयमि लट पे 1,30,000 सब्सिडी तम पे कोर मे लोड कैरियर सोर मे डिपार्टमेंट एनिमल हस्बेंड्री के तरफ तथ मज आए मे 1,90,000 सब्सिडी मे तुल इन सब्सिडियन हूँ फायदे कि आज मेनिस डेयरी फार्मस मज 23 पशु। अच्छा तो मे वन तो ये पे तुम पन रोजगार हासिल करो ग्रेजुएशन पत् ओ तो यह ख्याल तो मे वन तो ये तुम बाकिन तो रोजगार वन हासिल करान तो बे वन तो सही यम सात ग्रेजुएशन करो यह ख्याल कित पे आव तुम ब्राव यह डेयरी फार्म कर क्या आज ज़्यादा आज PhD कर प्रोफेशनल कोर्स वारिया डिग्री हाई डिग्री कर लड़कों कोर यम घर बिहित बेरोजगार यमन वनकस गलत लड़कन गलत इराद दिमाग तम गलत काम करान या कोरन कि मे कोर पे यूट्यूबस पे कोर मे ज़्यादा थोड़ा बहुत सर्च तत वुच मे डेयरी फार्म जगहन पे डेयरी फार्म यह अड़न जायन ज़्यादा सक्सेसफुल रोदमुत यूट्यूब की वजह से आए मे थोड़ा बहुत आइडिया तो पे कोर मे कंसर्न डिपार्टमेंट तिमन हूँ हेल्प न्यू मे तो आज मे डेयरी फार्म। मे वन तो वनकस कच जरूरत वन इत पे तुम परमिच लिखमिच जनान या पर्न रोस्त कित पे हेकन तिमन क्या मैसेज तो जरूरत कचा तिमन ब्रोह कुन यून ताकि तिम हेकन मर्द शाना बशाना काम कर तिम हेकन बाख्तियार बनित तिम ते हेकन पन रोजगार पान कमाइत कित पे पजन तिमन स्टेप तुलन ताकि तिम ते हेकन यम काम कर यथ मज कहीं ते क्वालिफिकेशन जरूरत कंस गस आसन क्वालिफिकेशन कंस गस आसन ग्रेजुएशन कंस गस आसन 10+2 या प्रोफेशनल डिग्री गस आसन यह सारन पता यह हेक अनपढ़ कोर ते लड़के ते कर मगर लड़के न वेछान करें तो न वेछान कोर करने न तमन अवेयरनेस इन चीजन लुकन यम सात मे को डेयरी फार्म स्टार्ट तम सात वो मे लुको खबर कत इन पोस क्या कोरुक हु कोरुक यह कोरुक मगर लूकन न पता कहें तो इमो डिपार्टमेंट हेल्प इमन आई यीचा सब्सिडी की वजह से कोर इमो यूता बैंक लोन दिवान वनकस तमिक लोनुक फायदे तुलियो पन कारोबार करो स्टार्ट इत पे मे कोर कार स्टार्ट मे वनकस मुलाजिम 2 यम मे वरियस निवान 2 लाख तान सैलरी
2 لچھ تام چھِ تِم سیلری یِوان. مےٚ ووٚنمو تۄہہِ اوٚتانۍ گۄڈٕنٮ۪تھٕے مےٚ چھِ 1,65,000 چھِ مےٚ ٹٔرٕن آوُٹ رٮ۪تَس. تَتھ منٛز چھِ مےٚ پرٛافِٹ 65,000 خرچی ورچی وٲلِتھ. یِتھَے پٲٹھۍ کَران سٲلِم کٲنٛسہِ آسہِ نہٕ تجرُبہٕ کِہیٖنۍ یِم نِن ڈاکٹر صٲب چھِ. آز چھِ پرٛٲنۍ بٕلاکَس منٛز چھِ آز اَسہِ فیسَلٹی تھٲومٕژ. ایٚگرِکَلچَر ہاٹیٖکَلچَر وۄنۍ چھُنہٕ ضروٗری کہِ ڈیری فارمٕے کَرٕ سٹاٹ. ایٚگرِکَلچَر چھِ ہاٹیٖکَلچَر چھِ یِمَن ڈِپاٹمٮ۪نٛٹَن پٮ۪ٹھ گٔژھِو یِمَن دٔپِو سانہِ خٲطرٕ کٕم سِکیٖم چھِ یِم کَرَن پانَے. صرف ڈاکومٮ۪نٛٹ چھِ یورٕ نِنۍ تِم چھِ فٔردَر پَتہٕ پانَے کَران یوٚتانۍ اَسہِ اٮ۪پرٛوٗوَل چھِ یِمَن چیٖزَن واتان. ییٚمہِ وَرٲے چھُ تۄہہِ بیٚیہِ کینٛہہ ذہنَس منٛز زِ بہٕ ہٮ۪کہٕ بیٚیہِ کانٛہہ یوٗنِٹ یِتھ پٲٹھۍ کھڑا کٔرِتھ ییٚمہِ ڈیری فارمہٕ وَرٲے؟ مےٚ چھِ ریٖسٮ۪نٛٹلی کوٚرمُت گرٛیٖن ہاوُس. سُہ چھُ کہِ ییٚتی مےٚ یُتھُے پاس. اَتھ آے مےٚ سَبسِڈی 1,90,000 رۄپیہِ. اَتھ منٛز چھِ أسۍ نِہٕلۍ وَوان. اَتھ منٛز چھِ أسۍ پھُل گوٗفی بنٛد گوٗفی مَرژٕوانٛگَن ٹماٹر نِہٕلۍ وَوان. اَتھ گٔے مےٚ 5-6 رٮ۪تھ بَنٲومٕتِس. یِتھَے پٲٹھۍ چھِ ایٚگرِکَلچَر والٮ۪ن ہُنٛد یا اَتھ منٛز چھِ کَران NRLM وٲلۍ چھِ اَسہِ واریاہ زیادٕ ہٮ۪لٕپ کَران. أسۍ چھِ SSG مٮ۪مبَر تَتھ سۭتۍ جُڑیمٕتۍ چھِ أسۍ تَتھ سۭتۍ. تَمہِ کہِ وجہ سۭتۍ چھِ اَسہِ لَگان پَتہ کُس سِکیٖم کیٛاہ چھِ. بہٕ چھَس سارنِیَن گُزٲرِش کَران سارنِیَن لٔڑکَن کورٮ۪ن تُہۍ تہِ نِیِو ڈِپاٹمٮ۪نٛٹَن ہُنٛد ہٮ۪لٕپ. تُہۍ تہِ کٔرِو یِم کامہِ سٹاٹ. مہٕ کٔرِو پَنُن وقت ضایع ہَپٲرۍ یِمَن چیٖزَن منٛز ہُمَن چیٖزَن. مہٕ بوٗزِو أکۍ سُنٛد بیٚکہِ سُنٛد کِہیٖنۍ تہِ. یِمَن کامٮ۪ن سَبسِڈِیَن ہُنٛد مدد لِیِو کیٛازِ گورمٮ۪نٛٹَن چھِ اَسہِ واریاہ زیادٕ فیسَلٹی تھٲومٕژ. أسۍ چھِ وَنان لُکھ گورمٮ۪نٛٹ کیٛاہ چھِ أسۍ کَران واریاہ زیادٕ فیسَلٹی چھِ تھٲومٕژ. وٕنکٮ۪نَس یِہوٚے فیسَلٹی مےٚ آیہِ 8 لَچھ رۄپیہِ 6 لَچھ رۄپیہِ سَبسِڈی یا گرٛیٖن ہاوسَس آیہِ مےٚ 1,90,000 رۄپیہِ سَبسِڈی. یِہوٚے سَبسِڈی چھِ اَلہٕ پَلہٕ اَسہِ 8 لَچھ سَمان. یِمو 8 لَچھو سۭتۍ ہٮ۪کو أسۍ خبر کیٛاہ کار تہِ کٔرِتھ. اگر تجرُبہٕ آسہِ کانٛہہ تہِ کار ہٮ۪کو أسۍ کٔرِتھ یِمو 8 لَچھو سۭتۍ. بہٕ چھَس سارنِیَن گُزٲرِش کَران کورٮ۪ن لٔڑکَن یِتھ پٲٹھۍ مےٚ کوٚر یہِ ڈیری فارم سٹاٹ تُہۍ تہِ کٔرِو. وۄنۍ آسہِ نہٕ کانٛہہ اِنٹرٛسٹ ڈیری فارمَس سُہ کَرِ باقٕے ایٚگرِکَلچَر چھِ ہاٹیٖکَلچَر چھِ گرٛیٖن ہاوُس چھِ یا مَشروٗم چھِ أسۍ کَران یا ڈِفرَنٛٹ سِکیٖم چھِ گورمٮ۪نٛٹَن تھایمَژ. ڈِپاٹمٮ۪نٛٹَن پٮ۪ٹھ گٔژھِو تہٕ تَتہِ کٔرِو کَنفٲرٕم. ناظریٖن یِم ٲسۍ اِرشاد نبی جی یِمو ووٚن تہِ یِتھ پٲٹھۍ یِمن چھُنہٕ خوشی ہُنٛد سُہ ٹھِکانٕے یِتھ پٲٹھۍ زَن مُلکٕکۍ ؤزیٖر اعظم نریندر مودی جِین یِتھ پٲٹھۍ من کی بات منٛز یِہٕنٛز ذِکِر کٔر تہٕ تِمو یُس یِمو کٲم سٹاٹ کٔر 2021 پٮ۪ٹھٕ تَمِچ تذکِر کوٚر تِمو تہٕ تٕہٕنٛدۍ تعریٖف کٔر تِمو تہٕ یِمن چھِ واریاہ خوشی تہٕ یِم چھِ باقین زنانن تہِ وَنان زِ تِم یِن برونٛہہ کُن تِم ہٮ۪کن پننٮ۪ن زنٛگن پٮ۪ٹھ یِتھٕے پٲٹھۍ یوٗنِٹ ہٮ۪کن تِم شروٗعات کٔرِتھ تہٕ تِم ہٮ۪کن روزگار پَنُن پانے کمٲوِتھ. دِیِو بیٚکِس شُمارس نہٕ اِجازت. آداب. تہد خیر مقدم بہٕ چھُس تُہُنٛد میزبان یحیٰ سُلطان. ناظریٖن آز چھِ أسۍ کۄپوارِ بلاک آفسَس پٮ۪ٹھ موجوٗد ییٚتہِ لُکھ آز احتِجاج کران کہِ یُس پرٛایِم مِنِسٹر سٕنٛز سِکیٖم PMAY یَتھ منٛز غریٖب لُکن مکان دِنۍ چھِ. ڈایریکٹر RDD یَن ووٚن اوترٕ کہِ اَسہِ ہسا چھِ قریٖبن 9,000 مکان کۄپوٲرۍ ضلعس منٛز تعمیٖر دِنۍ کٔرِتھ تِمن لُکن یِمن نہٕ یہِ مکان چھُ کینٛہہ یعنی کہِ غریٖب لُکھ. لیکِن لُکھ کران اَتھ پٮ۪ٹھ آز احتِجاج کہِ اگر اَکہِ طرفہٕ سرکار یہِ چھُ وَنان کہِ اَسہِ چھُ مکان تعمیٖر دِنۍ کٔرِتھ لیکِن بیٚکہِ طرفہٕ ہسا چھِ ییٚتِکۍ اَفسران یِم چھِ تِم ہسا چھِ غٲر ضروٗری تنٛگ طلب یِمن کران تہٕ یِم غریٖب چھِ تِہنٛدۍ آشیان چھِ تِم لسٹہٕ منٛز نٮ۪بر کڑان. یِم کران لگاوان یہِ اِلزام تہٕ یپٲرۍ ووٚن BDO صٲبن کہِ أسۍ ہسا چھِ کوٗشِش کران اَسہِ ہسا بنایہِ ٹیٖمہٕ تِم ٹیٖمہٕ یِم ہسا گراوُنٛڈ زیٖروَس پٮ۪ٹھ گژھن تہٕ تِم وٕچھن آیا یُس اَتھ ضُمرس منٛز چھِ یِوان تِم تھاووکھ أسۍ. لیکِن لُکھ وَنان پٔتمہِ 2 ؤری پٮ۪ٹھ گٔے صرف یِوان یِم تِم ٹیٖمہٕ چھِ یِوان ٹیٖمہٕ بناوان تِم چھِ یِوان نِوان رِپورٹ لیکِن پتہٕ یُتھُے وقت چھُ واتان کہِ اَسہِ آسہِ پونٛسہٕ ترٛاوُن تَمی وقتہٕ چھُ یِم دَپان نہ سا وۄنۍ چھُ نٔو ٹیٖم بناوٕنۍ. یِم وَنان اَسہِ کیازِ چھِ مُشکِلات کران یِم چھِ بِچارٕ غریٖب لُکھ. یِم کران LG اِنتِظامیہس أپیٖل کہِ یُس ہسا وٕنکیٚنس ییٚتہِ BDO صٲب تعینات چھُ گوٚمُت یا ییٚتہِ محکمٕکۍ یِم آفِسران چھِ تِمن گٔژھ کانٛہہ صحیح ڈایریکشن گژھٕنۍ کہِ یِم تہِ غریٖب چھِ تِمن گوٚژھ فوری طور اَتھ ضُمرس منٛز یِنۍ. اَسہِ سۭتۍ چھِ واریاہ لُکھ یِمو حتاکہِ آز یِم سرپنچ ییٚتہِ ٲسۍ یا پنچ ٲسۍ یِمو آیَکھ پنٕنۍ سیٖل بطورِ احتِجاج کَرٮ۪کھ یِمو سیٖل ییٚتٮ۪تھ کہِ أسۍ حظ چھِ وَنان BDO صٲبس ژٕ چلاوو سون کار تہِ پانے. یعنی کہِ اَتھ چھِ وَنان تنٛگ آمُت بہٕ جنٛگ آمُت صوٗرتِ حال چھِ پیش گٔمٕژ کہِ سرپنچ تہِ چھِ آمٕتۍ تنٛگ پنچ تہِ چھِ آمٕتۍ تنٛگ کہِ سون چھُنہٕ مانان بٕتھِ کینٛہہ سون چھُنہٕ چلان بٕتھِ کینٛہہ. BDO صٲب وَنان اَسہِ چھِ ٹیٖمہٕ بنایمژٕ یعنی کہِ یِمن دۄن محکمن چھِ وٕنکیٚس ٹکراو پانہٕ ؤنۍ یعنی کہِ اَکہِ طرفہٕ چھِ عوٲمی نُمٲیندٕ بیٚکہِ طرفہٕ چھِ محکمٕکۍ آفِسران تہٕ اُمید چھِ یِہے کہِ اَتھ پٮ۪ٹھ نی سرکار کانٛہہ نتہٕ کانٛہہ سنجیدہ نوٹس. اَسہِ سۭتۍ چھِ واریاہ لُکھ سرپنچ پنچ DDC BDC یِمن سۭتۍ کرو أسۍ کتھ کہِ تُہۍ کیازِ گوٚو مجبوٗر آز احتِجاج کرنس. آز حظ أنۍ اَسہِ تمام سیٖل حظ سون چھُنہٕ یِوان ماننہٕ حظ کُنہِ جایہِ یِتھ پٲٹھۍ أسۍ کٲنٛسہِ تہِ آفسرس نِش گژھِ خاص کر وٕنکیٚس BDO صٲبس حظ سون چھُنہٕ یِوان ماننہٕ کینٛہہ. اَسہِ أنۍ سیٖل حظ اَسہِ چھِ ییٚکیٛاہ بیگس منٛز کَرِ مےٚ سیٖل جمع حظ أسۍ کرو آز رِزاین أسۍ تراوو نہٕ أزکہِ پٮ۪ٹھ حظ سیٖلہٕ کینٛہہ حظ. اگر یِمن سانہِ بغٲری چھِ چلاوان تہٕ چلٲیِن پانے حظ پنچایت نظام چلٲیِن خاص کر BDO صٲب حظ. اگر تَس پنچایت نظام پانے چھِ چلاوان تہٕ أسۍ کرو وٕنکیٚس رِزاین حظ أسۍ تراوان یِم سیٖل تَس یَتھ ٹیبلَس پٮ۪ٹھ ACD صٲبس أسۍ چھِ پرٛاران أکہِ ACD آفِس نٮ۪برٕ کَنہِ حظ تہٕ یِم چلاوٕنۍ یہِ پنچایت راج حظ پانے. ٹوٹلی نہٕ حظ کِہینۍ ٹوٹلی نہٕ حظ کِہینۍ. وٕنکیٚس اگر حظ کانٛہہ گژھان چھِ PMAY منٛز کٹ حظ پتہٕ چھِ واتان سُہ آفِس منٛز چھِ یِوان تَس وَننہٕ یہِ ہسا ژوٚٹ نہٕ ژےٚ سرپنچن حظ لیکھِ چھِ وَسان اَسہِ حظ گراوُنٛڈس منٛز حظ
اس پہ پنچایت مز واتان سہ ونان اس ژوٹک سرپنچ ونان یہ تیت گژھان یس کران سرپنچ اسی لیے آج رِزاین کران اس کر سیل جمع اس کرو رِزاین چلائن پنچایت راج پانے وجہ أمس اوترٕ پٮ۪ٹھ ژور ٹیم سرپنچن یہ دِوان سرپنچن دِوان یہ لُکن سۭتۍ نیاے تُلِتھ انفاق تُلِتھ أمۍ دِژ وٕکِس أمۍ سوزوم ٹیم تُہۍ کٔرِو سا ویرفِکیشن آی واے أنِو لُکن دِیِو تو أمۍ پتہٕ چھِ کران کٲم ییٚلہِ یِمو ٹیمز آے واپس یور چھِ یِوان لوٗکھ یِم یِمو آدھار دِتِکھ ڈاکومینٹ دِتِکھ یِم چھِ ییٚتہِ واپس کران یہ سوزان تُلان چھِ مسایہِ حلقس منٛز اکھ آی واے زٕ آی واے تُہۍ ؤنِو سرپنچ کیٛاہ حظ کران یہِ گوٚو نہٕ حظ نیاے تُلُن گامو مٔنٛزۍ حلقو مٔنٛزۍ گوٚو یہِ نیاے 15 حلقہٕ چھِ مےٚ 15 حلقن منٛز چھِ مےٚ کم سے کم 10 نفر دۄہس کران فون میڈم أسۍ کیٛاہ کرو کھش تھوٚو یِم لوٗکن کٔرِتھ یہِ کیٛاہ وجہ چھُ یہِ چھُ اورٕ چھِ یِوان ناو یہِ چھِ ژٹان سرپنچ چھِ دِوان بِچٲرۍ یِمن حق چھُ یِم حقدار چھِ تِمن چھِ تھاوان سرپنچ آی واے تم پتہ چھ ژھنان یہ ژٹِتھ یِمن لوٗکن کیٛاہ بنہِ تہٕ سرپنچن کیٛاہ بنہِ بِچارٮ۪ن سرپنچ صٲب چھُ کاریم کیٛاہ دلیل چھِ کیٛاہ مسلہٕ چھُ مسلہٕ چھُ یِتھ پٲٹھۍ کہِ 2019 14-19 سینسس چھُ یِم تتھ منٛز اَسہِ وٕنکیٚنس چھُ مطلب آی واے یس منٛز تھٲومٕتۍ لسٹس منٛز لوٗکن مطلب یپٲرۍ یہِ چھُ یِتھ پٲٹھۍ کہِ اَسہِ چھُ کپوارہ بلاکس آمٕتۍ 4 ہتھ أمِس چھُ غرض کہِ بہٕ سوزٕ یِمہٕ واپس گورمنٹس یہِ چھُ اَمہِ خٲطرٕ آمُت یور أسۍ چھُ مطلب گورمنٹ صٲبس اپیٖل کران کہ اگر ہم واپس سوزن تیٚلہِ کمہِ خٲطرٕ چھُ اَسہِ تنگ کران مطلب اَسہِ کیٛازِ چھُ تنگ کران ڈاکومینٹس بنٲیِکھ یس یہِ ناو اوس یِمو لٲگۍ 400 ہتھ رۄپیہِ کاغذ بنٲیِکھ بِچارو ییٚتہِ چھُکھ یہِ دپان تۄہہِ چھُوٕ نہٕ کینٛہہ یعنی کہِ ٹیٖنہٕ شیڈو منٛز چھِ لوٗکھ بسان اچھا ترٛپالو تل چھِ لوٗکھ بسان تِمن چھِنہٕ دِوان کینٛہہ أکِس گرس منٛز 4 بٲے بارٕنۍ 4 کِچن چھُ یہِ چھُ دپان تٔمِس میلہِ نہٕ کینٛہہ 4 پیمنٹ چھِ اَسہِ آمٕژ آز گٔے 2 رٮ۪تھ اَسہِ گورمنٹن مطلب پیمنٹ سوٗزمٕژ مٹیریل آز تام چھنہٕ پیمنٹ اَسہِ یِوان تراونہٕ کینٛہہ أمۍ چھِ اَسہِ تنگ أنمٕتۍ بی ڈی او صٲبن لہذا کٔرِتھ یپٲرۍ أسۍ چھِ گورمنٹ صٲبس اپیٖل کران کہ اگر مطلب یِتھی چھُ اَسہِ تۄہہِ تھاوٕنۍ تہٕ سانہِ سیٖل رٔٹۍتو واپس اَسہِ کمہِ خٲطرٕ أسۍ دِمو رِزاین أسۍ کمہِ خٲطرٕ بیٚہمو ییٚتہِ أسۍ کیٛازِ رَٹو لُکن ہٕنٛز لیکھٕ أسۍ ہے لوٗکو ووٹ ترٛٲومٕتۍ کمہِ خٲطرٕ چھِ لہذا کٔرِتھ یپٲرۍ أسۍ کمہِ خٲطرٕ رَٹو لیکھٕ بس کیس پٮ۪ٹھٕ کَنہِ کیس تہٕ مےٚ گٔے 3 ؤری آز بیٚڈِس پتھر چھِ تَتہِ یہ کیا چھُ ونان ویڈیو صٲب بس خبر کر تم کھۄتہٕ خبر اصل تُہۍ وٕچھتو پانہٕ تہِ بہٕ چھُس پنٕنۍ ایڈمنسٹریٹر سیشن سۭتۍ کران رِکویسٹ تِم ییٖتن پانہٕ تِم وٕچھتن موقعہٕ بہٕ چھُس سا خبر کڑان کِنہٕ نہٕ کیٛاہ چھُ ویڈیو صٲب ونان ویڈیو صٲب چھُ ونان بہٕ چھُس نہٕ اتھ ذِمہٕ وار کِہیٖنۍ یہِ گوٚو پانہٕ پرٕٛژھُن یِمن کس کیٛاہ چھُ سُہ چھُنہٕ ہٮ۪وان مٹے یِم رۄپیہِ اور ہٮ۪وان چھِ سُہ چھُنہٕ نہٕ کیسٕے چھُ ہٮ۪وان مٹہِ نہ وٕچھا کاغذن نہ وٕچھا کانٛہہ چیٖز سُہ چھُنہٕ کاغذن پٮ۪ٹھ نظرٕے دِوان اَسہِ حق چھِ تہٕ دی کیٛازِ نہٕ نہ تۄہہِ ہٹمُڈے چھِ اَسہِ ٹک کرناوان تہٕ کمہِ باپتھ بوٗٹ حظ چھِنہٕ کِراے چھِنہٕ بنان کُنہِ گڑا گٔژھِو أکِس دفترس پٮ۪ٹھ گڑا بیٚکِس پٮ۪ٹھ اکھ حظ ونان أکِس گٔژھِو بیٛاکھ بیٚکِس نۄم دۄہ حظ گٔے پرٛاران اَسہِ آزُک تامَتھ حظ آز حظ 2017 پٮ۪ٹھ حظ چھُ کیس چالوٗ اوترٕ حظ ژھُنُکھ ژٔٹِتھ پنچایتی منٛز ویرفکیشن کرنہٕ خٲطرٕ تتھ منٛز اوس بالکل ناو حظ سر مےٚ مگر أسۍ چھِ 4 بٲے بارٕنۍ أکِس لٔکرِ مکان چھِ اَسہِ أسۍ چھِ أکسٕے مکانس منٛز 4 بٲے بارٕنۍ جناب مگر أسۍ چھِ الگ الگ حظ مگر یِمو حظ کوٚر پتہٕ ٹیٖم چک یِمو سوٗزُکھ رِپورٹ یِمو تُلُکھ فوٹوگراف حظ تُلُکھ یِم ٹیٖم تورٕ تہٕ ہووُکھ حظ أمِس بی ڈی او صٲبس بی ڈی او صٲبن ووٚن اَسہِ چھِ لٔکرِ مکان حظ تھوڑا تتھ پیٹ رژھ کھنٛڈ نیٚبرۍ کِنۍ حظ کٔرِتھ تہٕ تمہِ موٗجوٗب حظ دوٚپ یہِ چھُ نوٚو مکان نِمُت سُہ نہٕ تِژی پٲٹھۍ ژٔٹِتھ أمۍ لہذا کٔرِتھ یپٲرۍ یا کٔرِتھ سون چارٕ یِمن غریٖبن ہُنٛد یعنی کہ یہ کت بوٗزِم یہ سوزان ٹیٖم اور مطلب سوزان نفر 2 نفر 3 تم آنا بچار اور لکھت یہ دپان یہ یور ژھنان ژٹ امید کہ سرکار من نی ات کانت کا سنجیدہ نوٹس تاکہ ان غریبن ملے انصاف نیٹ ورک 18 خطر چھس بہ کوپوارِ پٮ۪ٹھ یحییٰ سلطان ناظرین آداب نیوز 18 کشمیر پہ تہد خبر مقدم تو بہت رئیس مغرے آج آمت گلسر سری نگر یہ زن کت کرو وچان کہ لیکس یہ شرنگ گھن کیا وجوہات پتکن شرنگ گھن یت کن باشندن نش کرو زان کوشش تو سی منظور احمد یمو زن مشن احساس چیز کورمت انیشیٹو اخ شروع تاکہ لیکس وغیرہ ہز کر صفائی امن نش کرو زان کوشش کہ کیا وجہ کہ لیکس ہسن شرنگ گھن تہد یہ زن وچان کہ لیکس وغیرہ ہسن شرنگ گھن کیا وجہ پتکن اصل یم حالات یہ تھی بوزو ونکس ریسنٹلی ناساس مز تہ کہ لیکس آر شرنکنگ یہ پانس قصور چاہے تھی وچھو انکروچمنٹس کران یہ کیچمنٹ ایریاز گمت
آلموسٹ ختم. سپرنگز وینش گمت, ویٹ لینڈس بالکل about 60% آف ویٹ لینڈس آر آلموسٹ گان. امہ خاطر اس ایک اور نیک بن کے کام کریں. پتمیو 2-3 ؤریو پہ احساسا گو پید. بہت شکر گزار یت کس ڈویژنل ایڈمنسٹریشنس, بہت رپیٹ کران ڈویژنل ایڈمنسٹریشنس کہ تمو دیت بالکل ساتھ اس میان سٹیک ہولڈرن کہ 21 فروری 2021 تجو اس مشن یت قدلس پہ. یت یمہ سائڈ خوشحال سر, یمہ سائڈ گل سر. خوشحال سرس لوگ اس برابر 1 ہتھ دہ ٹھیک کرنس مز, اس پتہ ہیل آو کرنے. پرائم منسٹر صٲبن تہ کور ہیل, LG صٲبن ہو 3 لٹہ میون ناو. ییت گئی تم خوش کہ یہ ہسا کور یتن کی. سو پیپلز پارٹسپیشن از مسٹ. اس کور یم سات اس سٹارٹ کور یت جانور پکان یت پہ تہ ہیکو یت پریزیڈنٹس یت لوک ہیکو ونت یت پہ انسان پکان. یتن ہیکو نہ تھی 2 منٹ تہ ٹھہرت. اور بدقسمتی سان یم لینڈ انکروچرز لینڈ مافیا ول تم ونان خوشحال سرس پہ گئی نم کی. یہ کیا خوشحال سر تھی ہیکو پان وچت یہ کت ونکس زوتان. تھی وچو آبس کت رفتار تیز. یپر گل سر, گل سر دیو تھی اس نظر پتم 1-1.5 رٮ۪تھ ووت اس یت پہ کام کران. دیو نظر کت گو یت ونکس کران ٹرائنگ کہ سپرنگز گھس ریسٹور گھن. یژھان کہ یپر کس نیویگیشن سسٹم گوس گھن بحال. اہم چیز نیویگیشن سسٹم کیونکہ اس کیچمنٹ ایریا پہ آب سہ گھان ڈلس من, ڈل پہ نگین, نگین پہ سہ پوکھر ول, پتہ نالے امر خان, پتہ خوشحال گل سر, پتہ خوشحال سر, پتہ گھان آنچار, آنچار پہ گھان ولر وغیرہ. تو اس نیویگیشن سسٹم اگر نہیں بحال روز, اگر نہیں ٹھیک روز, خدا نہ خاصہ اگر 4-5 دہن کنٹینیوسلی رود پہ سون شہر خاص پھٹت. اللہ تعالیٰ دین تمہ نش نجات. کیا فرق آمت گۄڈٕ تہٕ آز یِتھ کٔنۍ وٕچھان چھِ آز برونٛٹھ 20 ؤری 30 ؤری کۄس فرق چھِ یتھ آمٕژ کہِ اگر أسۍ وٕنکٮ۪ن مےٚ چھُ باسان سُہ ہیٚکِو تُہۍ ییٚتکٮ۪ن لُکن پرٛژھِتھ. یتھ ٲس سۄ حالات خراب تِمو پرٛژھِو تُہۍ. مگر آز لُکھ چھِ گاڈٕ رٹان. أکۍ ترٛوو مےٚ أزۍ ویٖڈیو دوٚپ تٔمۍ ہوو مےٚ بٔڑ گاڈٕ چھِ رٹان لُکھ. ییٚتٮ۪ن چھِ وۄنۍ ہوا چٮ۪وان شامس ایسپیشلی ییٚمہِ ساتہٕ گرمی چھِ آسان. تہٕ یُس سُہ پرٛانہِ آیہِ بچہِ سرٛان کران وۄنۍ انشاء اللہ یتھ منٛز ٹوٗرِسٹ یِن یتھ شِکارن منٛز تِم کران یِتھ پٲٹھۍ 30 ؤری برونٛٹھ ٲسۍ گژھان تہٕ شِکارا رایڈ کرنہِ تمہِ خٲطرٕ. وۄنۍ چھِ سرکارس أسۍ کران گُزٲرِش کہِ تِم رٔٹِن وۄنۍ کٔرِنۍ گۄڈٕ کٲنٛسہِ ہینڈ اوور. یہ کٲنٛسہِ چھِ وُنہِ یتیٖم, یہِ چھَنہٕ وُنہِ نہ گِل سر نہ خوشحال سر, یہِ چھَنہٕ کُنہِ ڈپارٹمنٹن وُنیُک تام رٔٹمٕژ. یہِ گٔژھ دِنۍ لاوڈٕ حظ. أکیاہ وٕچھِو تُہۍ کیاہ بہتریٖن کٲم کٔر لُکہٕ نالے امیر خانس. سُہ سورُے ژھۄٹھ اوس وسان یتھ منٛز گِل سرس منٛز پتہٕ خوشحال سرس منٛز. سُہ کوٚر تِمو تٔتی ایرسٹ. دیٹ واز اے کمینڈیبل جاب دے ڈِڈ. ماے کامپلمنٹس ٹو دیم. تِمو کوٚر تتٮ۪ن سُہ, تمہِ سۭتۍ روٗز اَسہِ. آز وٕچھِو تُہۍ کیُتھ چھُ گِل سر, تُہۍ وٕچھِو خوشحال سر, بیٚیہِ چھُ آبس کیُتھ چھُ بحال. کرنٕچ چھِ ضروٗرت تاکہِ أسۍ تھاوو یِم لیکٕس یِم چھِ یِم ہٮ۪کو أسۍ پرٛزٔرو کٔرِتھ. منظوٗر صٲبن حظ ووٚنو تۄہہِ وٕنکٮ۪س یِتھ پٲٹھۍ کہِ یہِ گوٚژھ گۄڈٕ یُن ہینڈ اوور کرنہٕ خٲطرٕ. کیازِ مےٚ وٲتۍ اَتھ 20 ؤری فالو کران. تمام ڈپارٹمنٹن گوس بہٕ, ایڈمنسٹریشن, مگر رٹنہٕ خٲطرٕ چھُنہٕ پیپرن منٛز چھُنہٕ یہِ کٲنٛسہِ انڈر. اَسہِ ٲس راے گۄڈٕ یہِ چھُ لاوڈس انڈر, پتہٕ بنیو سُہ لُکما, مگر تِمن انڈر چھُنہٕ کینٛہہ. اَسہِ ٲس راے یہِ چھُ SMCS. نٔتیٖجہٕ درٛاو ییٚلہِ یتھ آو لینڈ مافیا تِمو تمہِ سۭتۍ گوٚو یہِ شرنک. یہِ چھُ 2300 کنال, ونکٮ۪س روٗد یہِ 100 کنال. باقٕے چھُ اتھ گوٚمُت اینکروچ, کالنیٖز چھِ بنیمژٕ. مگر گۄڈنیُک وجہ چھُ گورمنٹ چھُنہٕ یتھ توجہ دِوان امہِ کِنۍ کہِ یہِ چھُ یہِ نہٕ کٲنٛسہِ انڈر. یِمن أسۍ گژھو, یِمن نِش أسۍ شِکایت کرو, مگر ییٚمہِ ساتہٕ اگر کانٛہہ کُنہِ جایہِ چھُ مکان بنان یا کینٛہہ چھُ بنان تمہِ ساتہٕ چھِ یِم یِوان پونٛسہٕ چھِ رٹان کیٛاہ چھا کران, مکان چھِ بنان. یپٲرۍ تہِ بنے کالنی, یپٲرۍ تہِ بنے, یپٲرۍ تہِ بنے. یہِ روٗد وۄنۍ اَسہِ 100 کنال. وۄنۍ چھِ أسۍ دپان یِمے 100 کنال گٔژھۍ اَسہِ تِتھ پٲٹھۍ روزٕنۍ یُس 30 ؤری برونٛٹھ اَسہِ ییٚتٮ۪تھ سُہ اکھ ماحول اوس. أسۍ ٲسۍ آسان ییٚتٮ۪تھ ٹوٗرِسٹ ٲسۍ یِوان یپٲرۍ, أسۍ ٲسۍ یِوان سٲری ییٚتٮ۪تھ شامس بیٚہوان, تازٕ ہوا اوس یِوان, سُہ ایٹماسفیر اوس آسان ییٚتٮ۪تھ اصل. پتہٕ ووت سُہ وقت کہِ أسۍ ٲسۍ نہٕ یپٲرۍ بہران ترنسٕے. ہُتٮ۪تھ ٲسۍ أسۍ تھاوان دٔج بٕتھِس, ہُتٮ۪تھ ٲسۍ کراس کران. 3-4 فُٹ اوس یتھ کوٗڑٕ آمُت, گاسہٕ آمُت, ییٚمہِ پٮ۪ٹھ انسان ٲسۍ تران, جانور ٲسۍ پکان. مطلب مےٚ ووٚن پٔرسنلی پننِس بچس, بہٕ اوسُس ییٚتٮ۪تھ سرٛان کران. مےٚ ووٚن بابا ژٕ چھُکھ اپُز ونان, یہِ نَے چھُنہٕ دٔریاوٕے. تٔمِس آو نہٕ یتھ اوس نہٕ آبٕے یِوان اتھِ.
پتہٕ آیہِ أسۍ ٲسۍ کوٗشِش کران پتہٕ آو اَسہِ فرشتہٕ بٔنۍ منظوٗر صٲب یور اَسہِ ٲس گۄڈٕنیٚتھٕے راے بس یِم تہِ یِن تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ اَسہِ باقٕے ایڈمِنسٹریٹر یور آے تِمو دیُت اَسہِ بروسہٕ نہٕ أسۍ کرو یہِ ٹھیٖک بہٕ چھُس اَمیُک حظ گواہ ییٚتہِ کیازِ مےٚ گوٚو واریاہ کال یَتھ سۭتۍ وابسطہٕ مگر منظوٗر صٲبن کٔر نہٕ أسۍ نا اُمید کینٛہہ وُنیُک تام آز چھِ اَسہِ آز یِوان یِم 2 لیک اَتھِ تُہۍ تہِ وٕچھِو أسۍ تہِ وٕچھو ییٚمہِ پتہٕ چھِ اَسہِ وٕنہِ کٲم کَرٕنۍ اَسہِ چھِ ڈرٛینیجِچ کٲم مگر گۄڈٕنیُک پویِنٹ چھُ سون مُطالبہٕ چھُ گورمٮ۪نٛٹَس یہِ کٔرۍتو ہینٛڈ اوٚوَر اَسہِ کٔر پرٛایم مِنِسٹرن ووٚنمُت یہِ حظ مودی تِمو کوٚر اَسہِ مطلب من کی باتَس منٛز ییٚمہِ خٲطرٕ حوصلہٕ اَفضٲیی ییٚتہِ کٮ۪ن سٹیک ہولڈَرَن تہٕ ایڈمِنِسٹریشنَس تہِ اَسہِ اوس ڈِوجنل کٔمِشنَر تَمہِ ساتہٕ پولے تِمو تہِ کوٚر اَسہِ واریاہ مدد تہٕ وۄنۍ چھِ أسۍ یِہے گُزٲرِش کران وٕنکہِ کِس ایل جی صٲبن تِمو ووٚن 3 لَٹہِ ییٚمیُک مینشن کوٚرُکھ اَسہِ تہِ کٔرٕکھ حوصلہٕ افضٲیی وۄنۍ چھِ أسۍ یی یژھان کہِ ییٖژاہ ہن یہِ چھِ یہِ گٔژھ بچٕنۍ کیازِ یُس یہِ تازٕ ہوا چھُ یہِ چھُ اَسہِ 30 وٕہٕرۍ چھِ أسۍ وٕنکیٚس ییٚتٮ۪تھ بِہِتھ أسۍ نہ ٲسۍ بۄہ خۄدا ہٮ۪کان 1 مِنٹَس ییٚتٮ۪تھ کھڑا روٗزِتھ کِہیٖنۍ تِم ٲسۍ آسان یپٲرۍ گاوٕ ہوٗنۍ تمام جانور ٲسۍ موٗمٕتۍ آسان مےٚ اوس پیٚوان پتہٕ SMCS گژھُن تِم ٲسۍ پامپرٕ پٮ۪ٹھ گاڑِ سوزان پتہٕ ٲسۍ تِم پننٮ۪ن پونٛسن پٮ۪ٹھ ٲسۍ تِم ٲسۍ یوٚتاہ تام کھالان ییٚتہِ پٮ۪ٹھ ٲسۍ تِم گاڑٮ۪ن منٛز تِم موٗمٕتۍ جانور کیٛاہ چھِ وٕنکیٚنس کرنٕچ ضروٗرت تاکہِ یِم ہٮ۪کو یِم لیکٕس وغیرہ چھِ یِم ہٮ۪کو أسۍ صاف تھٲوِتھ اَسہِ چھُ یی ضروٗرت وۄنۍ یَتھ گوٚژھ ڈرٛینیج گژھُن ٹھیٖک یَتھ گوٚژھ باقٕے چیٖز گژھٕنۍ ٹھیٖک گۄڈٕنیُک چھُس بہٕ وَنان خۄشحال سَرُکَن یہِ اوس بِلکُل سپدیومُت یِتھ پٲٹھۍ اِنسان اکھ موٗدمُت چھُ آسان موٗدمُت کوٚر گۄڈٕ خۄدا صٲبنہِ وسادت سۭتۍ پتہٕ منظوٗر صٲبنہِ وسادت سۭتۍ یہِ کہِ اَسہِ اوس نہٕ نٮ۪لکو ٹیٖم باقٕے ریاض صٲب چھُ أمِس سۭتۍ باقٕے صٲب چھِ أمِس سۭتۍ اَسہِ چھِ تیٖتۍ خۄش باقٕے یِم SMC یَن دیُت اَسہِ بَڑٕ مدد یہِ کہِ ساسہٕ واد ٹرٛکہٕ سُہ چھُ اَسہِ نِش تہِ لیکھِتھ پوٗرٕ کہِ SMC یَن دیُت اَسہِ بَڑٕ مدد تہٕ ساروٕے کوٚر اَسہِ واریاہ مدد کہِ اَسہِ اوس نہٕ یہِ یقیٖن کہِ یہِ دٔریاو گژھِ ٹھیٖک یَتھ چھُ بُنیٲدی وجہ ڈل بچہِ تیٚلہِ نگیٖن بچہِ تیٚلہِ پوکھرِبل بچہِ تیٚلہِ ییٚلہِ گِلسر بچہِ